جائز إمام بخاري رحمه الله تعالى بابنا سي بخاري باب علم قبل القول والعمل عمل بروفته لازم صحيح علم أصلا ضروري اگر نه انسان شخص صحيح علم آسكي امس آسنا پتاكي رسول الله صلى الله عليه وسلم كيف قد هشنا يوزوك تلي وهي كيف قال مش هيتون يتكون اي ما يأربع دين غور تم تشوانا نتكون از دين غور تكبر غوري توي تدين چس كنا احتاج قد يلس وزوك تلي كشلابا ويا رسول الله صلى الله عليه وسلم لا تقدر الصلاة بغير طهور بغير وضوء النماز ويا وضوء شكر ضروري ام سات اس وضوء کرو اور اس طریق ام سات اس ات پڑھ رہا ہو ات پڑھ رہا نا پت بود چالو بود چالنا پت نر چالو نر چالنا پت اس پھر زنن رہا نر چالنا پت مسا کرو خور چلو چنز اگر ایک ایک لڑ کرو گویا ایک ایک لڑ چھپا رس الصلاة فاغسلوا وجوهكم وأيديكم إلى المرافق وامسحوا برؤوسكم وأرجلكم إلى الكعبين أو كما قال عليه الصلاة والسلام من توضأ فأحسن الوضوء خرجت خطاياه من جسده حتى تخرج من تحت أظفاره تمام قسم التعريفات حمد السلام تسي معبود برحق وسكون أصلق حق شدها تعريفات البت بها درود السلام درود عزمة درود المزبرقات أسي النبي أخر الزمان جنابي محمد رسول الله صلى الله عليه وسلم هنبر يسمى حديث مبارك بيان بور امقراوي شو تو عثمان بن عفان رضي الله عنه بيان كان كي يشخص وزو اصل كور كان گویا امساتي وزو اصل كور كان امسن بنا شنيران امسن جسوز مز يوتوي كي امسن نمن توي يلي احسان يسو قرآن كريم اج آيات كريمة سورة المائدة سندر يا ايها الذين آمنوا اذا قمتم الى الصلاة همسات با ايمان مول وزو كرنش وطان اذا قمتم الى الصلاة فاغسلوا وجوهكم وأيديكم الى المرافق همسات اتش پخراوان ات پخران بات شأمن بود چلون اور همسات ام بود چلون مکمل بود چلن تا کی طریق اس پر اس طریق ہے تو بیر گئی رسول رحمت صلی اللہ علیہ وسلم ان پر چلن منہ ومسہو برعوسکم اور بکرن مسا یہ مسا کرن اور ان پر چلن پر ان کھوار اگر آت اندر مثال کی طور پر ترتیل پھٹ گویا اس وضو شن مکمل ترتیل مطلب کہ ام چھل ات ام پٹھو اے ات ام پتو اس مس بوت چھلو اگر ام اتس بوت چھلو باوجود مسا کور ہوئے ام سو ترتیل رو کیا ام سو موزو ایس ام سو موزو ایس اگر ام سو ترتیل ات مزرائی اگر بے ترتیل اس موزو سندر وزو اینا وزو سرچ سرچ ترتیل تی ضروری ام سات یہ ترتیل ہن خیال تھا گویا وہ پرچم سوارس ہم ات پڑھاوین بوچ چھالن مسا کرون ات پڑھاوین تب بوچ چھالن نیر چھالن کھوار چھالن گئی ہم سوار آگے ترتیل اگر ترتیل فٹ ان سو وضو چھن مکمل کہیں ہم ساتھ یہ پت بیا خیالی تھا وضو سمجھ ڈھیرنے مثال کے طور پر ام پڑھ رہے آت ام پڑھ آوے مس فون اگر فون بھی چلانے ان سوٹ فون
امشوز کرون ات پڑھانے پر سٹار کن بو چھالو پر امشو بڑھ پڑھ کیس کی اخمشن ٹھیرون اگری ٹھیری آو ایم اخمز دم کو وزوش جلدی چھالو سویت سے جلدی پر اختان جلدی چھالو وزوش اندر فارس چھالو گوئے اخش ترتیل ہون خیال تھا ہون بیزو وزو کنٹینیو تھا ہون وزوشن رکن کہ اگر ہنائی شاکز رکھ مثال کے طور پر ایم چھول آتے چھلن آتے پڑھ رہے ہیں بودتے چھولو مس آتے کورن یا نیر چھلن تے پت کورن مس پتر کیا وہ تو گو بازر اس کن ایم اس پہ زبردست کا کم اگر اور آو ایم چھل کھور ایم کھا تے پڑھ رہے ہیں کھور وہ ایم سن حضور چھن مکمل کیس کے آت سرد سے چھ کنٹینیو تے ضروری اس میں حدیثی مبارکہ بیان کرے ماں توضا پر حسن الوضوء خرجت خطایا من جسدی حتى تخرج تحت من تحت اظفاری رسول کائنات صلی اللہ علیہ وسلم بیان کرن صحیح مسلم سندر یو شخص اصل پر وضو کر یو شخص اصل پر وضو کر گویا تم سین جسمس من چھ گناہ نیارن کیا چھ نیارن مثال اش وضو کرن بسا اوقات وضو سنت طریق چھ یہ کہ وضو کرن برو ان ساتھ اس ات پخراؤں شروع کرو اچھو گھنے بسم اللہ پارو رب سے ناو سے شروع کرو بسم اللہ وارو اچھن بے کال کا سبب نہ رسول اللہ صلی اللہ علیہ وسلم نہ صحابہ نیش چھوز اگر تینیش دلیل ایس تیم کتر چھ ہاتھی دلیل ہو آر کئی شخص سے دلیل ایس کے بسم اللہ وارو اتحا کو کی پرے تا چھو بڑ دلیل قرآن و سنت سے دیل تے نبر چالیس نا پانی منمونی ہوں چالیس نا کا شخص آنے وال بان پانوں طریق چلی طریق رسول اللہ صلی اللہ علیہ وسلم یوس رسول اللہ صلی اللہ علیہ وسلم ایم ساتھی اخ طریق اس پر وضو کرے اور ایم پچ ایم سین گناہ نمن تو لیا رہا کیا شنیا رہا نمن تو ایم ساتھی وضو کرے کا طریق اس پر کا طریق اس پر کر سنت طریق اس پر کیا کر یہ کیا شکران ایم وضو سے پر کی کرن بسن کیا شکران اتا مورو شطر ایمان پر کی چھ نصیف ایمان طہارت آدھا ایمان ہے اس طہارت چھ ایتش نیوان علماء کرام مراد کی طہارت چھ نصف ایمان ام ساتھ یہ وضو کر ام سین گناہ درائی نمس دے یلی وضو مکمل چھ کرن ام سین گناہ شپیوان پتر یلی مکمل وضو چھ کرن گویا طور ایس سمجھ کے وضو پیزیس کرو طریقے نبی صلی اللہ علیہ وسلم اسی نسبت روزی قیام کی دون کت پر پرزنائی رسول رحمت صلی اللہ علیہ وسلم پنن امتی کت پر پرزنائی ان امتی یدعون یوم القیامت غرن محجلین من اثار الوضو اخچو سی بخاری سی سی مسلم بے شک مین امتی پرزنائی امسات مین امتی بلاؤن نا دی امن دین امساتی بلاؤن ام آسن یت خالص مسکی این ات آسن یمتی وزک آزا آسن تم آسن کم سے چنکا روشنی سے آسن چنکا کیا آسن چنکا روشنی سے شارت کیا آس امو آس وزو کو کہ طریق اس پر سنت طریق اس پر ان امتی یدعون سہدیس مبارک شا ہچ یو سہدیس مبارک شا بیان کرنی چھ سی بخاری و مسلم سندر بے شک مین امت ای قیام کے دوران آن اور ام پت انم برزنان کم سے وضو کے آزا ہو سکے یوں مثال کے وہ شخصم چھو وضو کرنوت رسول اللہ صلی اللہ علیہ وسلم اس طریق اس پر اور ایندن یمو یمو جائے امو وضو اچھو پڑھ رہے میں باقی چیز شو کرنوت وضو اس طریق استعمال شو کرنوت ام جائے آسن روشنی نور ایسا من جائے لائٹ اسے آسن ام چمکان مشارت کیا چاہت خطر اس کس طریق فز استعمال کرن اگر سنت طریق استعمال کرو کی اس کا پندر کسو اگر نہ سنت طریق استعمال کرو کہ پنی مرضی پر نہ چل یا تسکیس مفتی سون نہ چل کس مولی سون نہ چل کس امام سون یا تس چل لے رسول رحمت صلی اللہ علیہ وسلم سون کیس کی رسول اللہ صلی اللہ علیہ وسلم ہشنے صحبہ کرام رسول اللہ صلی اللہ علیہ وسلم کم ہشنے جبرائیل علیہ السلام وحیت آئینا جبرائیل طریقہ کار کی مو طریقیم جو قرآن کس پر گو نازل اون کیم قرآن
جبرائيل عليه الصلاة والسلام بياك ألطاكي سيت تاو نكيسا رسول الله صلى الله عليه وسلم بيان استران تي استبان نفس كرام بيان رسول الله صلى الله عليه وسلم بيان نفس وزوك طريق بيان الزبان بلكي تمشتي كيسا بيان كرامي وحية وسيوان جبرائيل عليه الصلاة والسلام اچھو رٹن مثال کے طور پر ابو حریرہ عمر فاروق رضی اللہ عنہ یعنی عثمان بن عفان رضی اللہ عنہ بوزان رسول اللہ صلی اللہ علیہ وسلم پدواتا ونی برون تابعین صحبان پد آئی تابعین آئی نس صحبان پد کم آئی تابعین امو واتنو وار ون وار ون یہ دین استر اس پس توری طریق اس پر تھاف کریں اس پز یہ سوال کرو دبوس کہ اس ونی وضو طریق کیا ہو گویشن سوال ٹھیک اشت اس ورن کہ رسول اللہ صلی اللہ علیہ وسلم کت پٹ ہشتے وضو طریق یہ چھ سوال اس کے شوانا اس ونز وضو طریق چھ کیا اس ما چھ ونا ان تس پور کٹ کہ اس ونز تم سو سکت ان سو طاقت سو ان پت اپوس یہ اس تس ونو کہ رسول اللہ صلی اللہ علیہ وسلم کت پٹ ہشتے وضو طریق سكر الجرد سبحان رسول الله صلى الله عليه وسلم تل بايستا سو حديث يا تون من كذب متعمدا فليتبوى مقعد من النار اگر ان قرآن پرمت چھ زونمت چھ تم پت ان پنون منمونی چلو پن ان مرضی چلو دین سنگر رسول الله صلى الله عليه وسلم یہ اس میں پت جان بوش کرے اپوز باندے اپوز وانے تس پس دنیا سیما نار اس کیا بازی کن اس کس طریق پس اس اختیار کرو سنتي رسول الله صلى الله عليه وسلم گویا ام سات رسول الله صلى الله عليه وسلم امتي امتي پرزنانا ایک سات گئی کہ صحبی کر سوال صحبی شخص کر سوال رسول الله یا رسول الله صلى الله عليه وسلم تو کت پر پرزنائی بنی امت تو کت پر پرزنائی بنی امت روز قیام کے در کہ اس کی رسول الله صلى الله عليه وسلم امتی اس نائز کی مجھے سوریا زیاد کیدا باقی امت تیاسن حضرت موسیٰ علیہ السلام سنس امت تیاس احسنس تمام انبیاء نوز امت تیاسن مگر لیکن تیدان اس سرے کو زیادہ نبی رحمت صلی اللہ علیہ وسلم سنس امتی یم امتی اصلا رسول اللہ سنس تیمون تیدان اس وریا زیادہ پت کن ام شبدن سوال تک کت پر پرزن یہ امتی اصلا تت کیا ونن تتا ونن کی تمو اسی وضو کر یم ساتھ ہم وضو اہید ہم جائے آسن چمکان وضو ایک آزا آسن چمکان تیم ذریع پرزن آبا پانی ام کم ذریع کم ذریع نماز پر اچھتا ہوں وضو کی اہمیت یم ساتھ اس وضو کرنا برون وضو کی اہمیت پارو تیلیش اس معلوم لگن کہ ایس کا طریق اس پر بازی وضو کرن تو ایس امام بخاری رحمہ اللہ تعالی باب بنن سی بخاری باب و علم قبل قول والعمل عمل و بروح چه لزمن صحیح علم آسون ضروری اگر نه انسان شخص صحیح علم آس کی ام اس آس نپتا کی رسول الله صلى الله عليه وسلم كت پڑ هشنا وضو تري گو یہ کہہ کر یہ کیا اس کا ہمیشہ ہچون ایت کو ہے ایم یہ اربع دین گور تم تشمان نے کر از دین گور تک پر گری تو تی دین چس کہ نہ اتے پڑ لے وضو تري چلا با گویا رسول الله صلی اللہ علیہ وسلم لا تقدر الصلاه بغیر طهور بغیر وضو شن نماز گویا وضو شکارون ضروری ام ساتھ اس وضو کرو اور اس طریق ام ساتھ اس ات پڑھ رہا ہو ات پڑھ رہا نہ پت بود چالو بود چالنا پت نیر چالو نیر چالنا پت اس پھر زنن رہا نیر چالنا پت مسا کرو خور چالو چنز اگر ایک ایک لڑ کرو گویا ایک لڑ چھ پھر دوئی لڑ تری لڑ چھ سنن چوری من لڑ چھ اختن زیادتی سور من اچھن رسول اللہ صلی اللہ علیہ وسلم سیبت کہیں کس نے چنی سیبت ترین پہ چھو سن ایک چھو فارس ایک لچھ فارس دوی مل اچھ سن تری مل اچھ سن سور مل اچھ دین سے زیادتی اگر اس دین سمجھ ایسی کارنی کل کو گوائشن سیبت
اگر اتھے پٲٹھۍ آسہِ کران اتھ چھا کٕہٕنۍ حرج. اگر یہِ دیٖن سمجھِتھ کرِ یہِ کلکوز یِتھ پٲٹھۍ وُزو پتہٕ کیازِ کہِ مِثال یہِ تھایہِ ذہنس منٛز یہِ کہِ وُزو پتہٕ ٲسۍ کلکوز کران رسول اللہ صلی اللہ علیہ وسلم أمِس پزِ اتھ دلیل دِنۍ کیازِ یہِ عمل کُس چھُ کران شک یہِ چھُ کلکوز کران. اگر یہِ طریٖق رسولس نِش ثٲبت آسہِ أمِس پزِ اتھ کیازِ کہِ دٔلیٖل دِنۍ. رسول اللہ صلی اللہ علیہ وسلم نِش چھِ ثٲبت کھۄرس تہِ چھلٕنۍ ییٚمہِ ساتہٕ أسۍ کھۄر مۄکلاوو چھِ کھۄرن تانۍ تمہِ پتہٕ چھِ دُعا پرُن ثٲبت. تَتہِ چھَنہٕ پَتہٕ دُبارٕ کلکوز کَرٕنۍ ثٲبت کینٛہہ. اَسہِ پَزِ نہٕ پَنٕنہِ ذہنہٕ مُطابِق دیٖن سَمجھُن, اَسہِ پَزِ دیٖن بِفہمِ صحابہ سَمجھُن. اَسہِ پَزِ دیٖن تِتھٕے پٲٹھۍ سَمجھُن یِتھ پٲٹھۍ صحابہِ کِرام رِضوان اللہ علیہ اجمعین سَمجھُن. اور رسول اللہ صلی اللہ علیہ وسلم ابن ماجہ سَمجھُن صحیح چھُ حدیث مارک مفتاح الصلاۃ الطہور مفتاح الصلاۃ گویا مانا چھُ یہِ کہِ یُس یہِ تہارت چھُ وُزوٗ کَرُن چھُ یہِ چھُ نِمازِ ہٕنٛز کُنٛز. ییٚتہِ کیاہ چھُ وَنان نِمازِ ہٕنٛز کُنٛز کیاہ چھُ؟ اللہ تعالیٰ کٔرِن رحم اَسہِ دیٖن تِتھٕے پٲٹھۍ دیٖن سَمجھُکھ توفیٖق یِتھ پٲٹھۍ صاحبو سَمجھُکھ. رسول اللہ صلی اللہ علیہ وسلم فرمایا ابن ماجہ سٕنٛدِ مفتاح الصلاۃ الطہور نِمازِ ہٕنٛز کُنٛزٕے چھُ وُزوٗ. پٮ۪ٹھ کِنۍ کیاہ اوس حدیث وَنان لا تُقبَلُ الصلاۃ بغیر طہور, وُزوٗ وَرٲے چھِ نِماز یِوان نِماز کی کُنجی وُزوٗ. گویا ییٚمہِ ساتہٕ أسۍ گرِ نیرو اَتھ نیٖر پٮ۪ٹھ دیُت اَسہِ گُزشتو دۄہن منٛز تہِ دَرس حدیث مُبارک تہٕ عمر رضی اللہ سُنٛد بیان اِنما العمل ہر اکھ عملہِ برونٛہہ چھُ اَسہِ نیت اِرادٕ کَرُن ضروٗری. نیتُن ہُنٛد محل یہِ چھُ دِل. کیاہ چھُ؟ ییٚمہِ ساتہٕ أسۍ نِماز وُزوٗ کَرو تَمہِ برونٛٹھ چھُ ضروٗری کیاہ کَرُن نیت کَرٕنۍ کہِ بہٕ چھُس تہارت کران حٲصِل, عبادت چھِ کران رۄب سٕنٛز, نِماز چھِ پَرٕنۍ, مِثال کہِ قرآن چھُ پَرُن چھُ صحیح صحیح نیت. کیاہ چھُ؟ ییٚمہِ ساتہٕ یہِ نیت چھُ کران یُس مےٚ حدیث مبارک بیان کوٚر رسول اللہ صلی اللہ علیہ وسلم فرمایا بیٚیہِ وُزوٗ اَصٕل پٲٹھۍ بَنایہِ گویا أمۍ سٕنٛدۍ گۄناہ چھِ نیران أمۍ سٕنٛدۍ جسمَس منٛز یوٚتُے نَمَن تانۍ نیران, پَتہٕ ییٚلہِ پوٗرٕ وُزوٗ مۄکلایہِ کٔرِتھ گویا أمۍ سٕنٛدۍ گۄناہ چھِ پیٚوان پَتھر. شرط چھُ وُزوٗ گژھِ آسُن طریٖقہِ محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس پٮ۪ٹھ. ییٚمہِ ساتہٕ أسۍ بیتُ الخلاہَس منٛز چھِ اَژان یَتھ چھُ حدیث مبارک کہِ عمت عذاب القبر فی بولی فاستنزهوا من البول. حدیث مبارک بیان کران رسول رحمت صلی اللہ علیہ وسلم دار قطنیس اندر چھِ تبریانیس اندر چھِ حاکمس اندر چھِ یِمن ترٛین کِتابن منٛز چھِ اتھ چھِ وَنان یہِ چھُ صحیح قبرٕکۍ عذاب سبب چھِ قبرِ ہُنٛد عذاب اسہِ کینٛہہ لُکن تِم آسن بول مطلب گوٚو یُس اسہِ لۄکُٹ پِشاب چھُ کران یا قدایہِ حاجت چھِ کران گوٚو اسہِ چھُنہٕ تھاوان خیال تمہِ ساتہٕ کِہیٖنۍ. شخصا ییٚمہِ ساتہٕ رسول اللہ صلی اللہ علیہ وسلم دۄیو شخصو کِنۍ گُزرے تَتھ ٲس زٕ قبرٕ, کٔژ قبرٕ آسہٕ؟ زٕ قبرٕ. تِمن اوس دۄنوٕنۍ عذاب. کیاہ اوس عذاب؟ اکھ شخص اوس سُہ ییٚلہِ لۄکُٹ پِشاب اوس کران یہِ اوس نہٕ احتِیاط کران چیٖٹو نِش. اَسہِ پَزِ ییٚمہِ ساتہٕ أسۍ پِشاب کَرو اَسہِ پَزِ تَتھ جایہِ پِشاب کَرُن لۄکُٹ یَتھ وَنو قضاے حاجت آجَس اَندَر, اَسہِ پَزِ تَتھ جایہِ یہِ حاجت کَرٕنۍ یَتھ جایہِ اَسہِ باسہِ کہِ سون جِسم تہِ روزِ محفوٗظ, سٲنۍ پَلو تہِ روزُن. اگر نہٕ أسۍ اَمہِ نِش بَچنٕچ کوٗشِش کَرو گوٚو أسۍ کَمہِ عذابٕکۍ مُستحق گژھو؟ أمۍ عذابٕکۍ مُستحق یُس عذاب پانہٕ وٕچھ, کیٛازِکہِ رسول اللہ صلی اللہ علیہ وسلم تِم ٲسۍ پیغمبر, پیغمبرن چھِ اَنان معزز عذاب. پَتہٕ کوٚرُکھ صحابو عرض یا رسول صٲب یِمن کیاہ وجہ؟ فرموس عموٗم اوس اکھ شخصس سُہ یُس قضایہِ حاجت کران اوس اگر خیال اوس نہٕ تھاوان اَسہِ کیاہ پَزِ کَرُن؟ سُہ جاے بَچاوٕنۍ. گویا مانا تُہۍ سَمجھ کہِ یہِ چھِ نِمازِ یہِ وُزوٗچ اہمیت تہٕ فضیٖلت. ییٚمہِ ساتہٕ أسۍ تہارت کَرو پٲکی کَرو حٲصِل تَمہِ برونٛہہ چھِ اَسہِ نیت کَرٕنۍ یُس مےٚ آیتِ مُبارکہ بیان کٔر یا ایُہا الذین آمنوا اذا قمتم الى الصلاه. ییٚمہِ ساتہٕ با ایمان وٲلۍ نِمازِ خٲطرٕ وۄتھن تِمن پَزِ پَنٕنۍ اَتھٕ چھَلٕنۍ, بُتھ چھَلُن, اِتھے پٲٹھۍ نَرِ چھَلٕنۍ, مَسا کَرُن اور کھۄر چھَلٕنۍ. ترتیٖب چھُ خیال تھاوٕنۍ, منٛزٕ چھُنہٕ ٹھیرُن کِہینۍ. ییٚمہِ ساتہٕ أسۍ ٹھیرو گویا وُزوٗ چھُنہٕ مُکمل کِہینۍ. اللہ تعالیٰ ہَس منٛز دُعا کہِ اللہ تعالیٰ دِیِن اَسہِ قۄران و حدیٖثَس پٮ۪ٹھ عمل کَرنُک توفیٖق, یہِ کیٖژاہ قۄران و حدیٖث مُطابِق ووٚن رۄبِ کاینات دِیِن اَسہِ تَتھ پٮ۪ٹھ عمل کَرنُک توفیٖق. اور نیکسٹ درس آسہِ اِنشاء اللہ
وزو وزك فرائز مثال كده وزو سندر كيا كي يشالنا سنة كياش بازت بعدهاس وبراني ألفاظ كي يسمى حديث مبارك بيان كور وزو كي فضيل متعلق فضيلة متعلق